اسلام علیکم دوستو مےٚ چھِ امید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ اصل پٲٹھۍ یتھ ویڈیوس منٛز کرو أسۍ دردناک واقعس متعلق کتھ دوستو اکھ لڑکہٕ یُس زن بانڈی پورس منٛز چھُ وننہٕ یِوان یس چھُ روزان مگر دوستو أمۍ سٕنٛدۍ بیٚنٮ۪ن ونان چھِ یس اوس یتیٖم ٹیسٹ سا گوٚو أمِس واریاہ ٹایم گژھان مگر آز آو یتیٖم ٹیسٹ پٮ۪ٹھ فون کہِ تُہُنٛد بوے ووتا گرٕ آز واریاہ کٲلۍ مگر فاینلی نسا ووت نہٕ سون بچہِ گرٕ کِہیٖنۍ أمۍ سٕنٛدۍ بیٚنیو ونان چھُ مےٚ سا ترٛوو پُلیٖس سٹیشنس منٛز کمپٕلین مگر فاینلی ہسا مِلے أمۍ سٕنٛز ڈیڈ باڈی کُنزر نالہِ منٛز یہِ ہسا اوس مٲرِتھ أمۍ سُنٛد مرڈر ہسا چھُ کوٚرمُت مگر دوستو اہنٛدٮ۪ن گرِکٮ۪نو ونان چھُ سُہ چھُ ییٚمہِ حساب أمۍ سٕنٛز ڈیڈ باڈی لٔب اسہِ أمِس ٲسۍ پلو کٔڑِتھ بیٚیہِ ہسا ٲسۍ أمِس جسمس پٮ۪ٹھ واریاہ زیادٕ داغ مگر کینٛژن لُکن ونان چھُ أمِس ٲس سُسایڈ کٔرمٕژ لڑکس زن شاکر احمد چھُ اوسمُت ناو حالانکہِ دوستو پُلیٖسن ہٕنٛز اِنویسٹِگیشن چھِ جٲری سٲری أمۍ چھا پنُن پان پانے مورمُت کِنہٕ یہِ چھُ کٲنٛسہِ مورمُت تہٕ اتھ متعلق کیٛاہ اپڈیٹ سُہ کرو أسۍ تۄہہِ برونٛٹھ کُن پیش بِہِو خۄدایس حوال تھٲیِو پنُن خیال خۄدا حافظ